Assalamu alaikum wa rahmatullahi wa barakatuh. Fruit Market Sopor 1 YouTube channel pe chutai bo Zuhur Ahmed to tamaman khush amdeed karan yetkan tu janan chu ke to chu meun Facebook page aur YouTube channel uchan to dosto aaj karo is yet pet kat ki us raat Allah taala han rahmatish barish tro ya tsain se sarzmin spet تہ یہ کوتاہ فائدہ مند اس سانین باغن خاطر تہ شو کہ یت کوئی تو زانان چھو کہ وریہ کال گئی بارش پنسی زمین اس خوش گومت وریہ حساب اس کر اللہ تعالی اس کن لاکھ لاکھ شکر یت وے تو یت کن تو ہی زانان چھو کہ یوس یہ بارش پی ام سیتن کم اثرات پن سینس فروٹس پیٹن اور یوس اس پن چھ باغس مز ات پیٹن کوتا خطرات چھ وکینس سکیب ہوند کمہ موجوب خطرات اس یہ بارش پی یہ روزان لیفس پہ یعنی پن وترس پہ ام سکان سکیب ہند سمٹمز ام ہیکان ات تو اس پز وکینس یم اس وکینس اس دوایات دوا رکمینڈڈ کرمت ہارٹیکلچر کشمیر امن پہ پز اس وکینس فوکس کرن وکینس اس اس رات رود پیو ام سکان لازمی سمٹمز سکیب ہند پنس پہ ات ضروری ام خطر کیا اس کرن ات کن ہاوان ویدر مطابق صبحس تہ رود یعنی زن آز گو تاریخ آز اکوہ تاریخ صبحس زتوہ میں ہاوان بی رود پت زانن پروردگار پیا نہ پیا یہ دون دہن کنٹنیو ام حساب رود ہاوان یم کن اس ام زتوہ تہ خطرات سی من ات آسان کیاز کہ امن دون دہن ہک سکیب وریہ اٹیک کرت کن کہ رات دہس تہ رود اس آز تہ رود سکیب اس یہ سمٹمز ات پنس پہ یوان چھن لگان وکینس پتہ کی پتہ نیران وریہ کل نن تم پتہ چھ تہ زانن کہ ات چھن ہیکان کہیں دوا پتہ روک تھام کرت یت امرس لوگ تلوگ اس لیے یتھے وار کار اگر صبحس رود پیو تو پیو پیو نہ تمام گھن نیس تس تنس باغس یسان کالٹی وول مال بناون صحیح پروٹیکشن پنس باغس دین میو یسان اصل بن تہ یت کہ تھی زانان چھو کہ آج کمپٹیشن کمپٹیشن کس دورس من تسند مال تت زیادہ پرس تھی زان کچا کم ریٹ اس لاسٹس وریہ کم مگر یس مال ہیر پہ بون تان ہوئی اس تم سن مال اس تم دہ تہ وریہ اصل ریٹس من کن یہ تھی زانان تو دوستو بس پنہ آئے تہ یہ گزارش کران کہ غفلت ورت جو کہین اگر تاپ اس دوا چھکنہ نیرجو اور دواس ضروری سن باغن وکینس کیاز کہ سمٹمز ہیکن پنس پنس پہ آمت ہمت اسیت ام موجوب اس ہارٹیکلچر یم شڈول مطابق دوا تم گھن چھکنہ ان اور سہ بڑ بہتر ات من ہارٹیکلچر شڈول مطابق آز گڈن دوا اس ہمو رکمینڈ کورمت ڈائی فینوکونوزال پنژہ ای سی اس تراون ترہ ایم ایل ہتھ لیٹر آبس من یعنی اکس ٹپس من اگر ام باوجود بیاک دوا ہمو تھومت فلو سلائزول ژتجی ای سی وہ ملی لیٹر یعنی کہ زن یہ تراون وہ ایم ایل ہتھ لیٹر آبس من یعنی اکس ٹپس من اور ٹرائی فلوکس ٹروبن پنژہ پرسنٹ پلس ٹوبی کنوزول پنژہ پرسنٹ پنسَتھ ڈبلیو جی یہ تراون ژتجی گرام ہتھ لیٹر آبس من یا بیاکھ دوا ہمو تھومت فلاکس پائراکسائڈ یہ تراون ڈاے ہتھ گرام فی لیٹر آبس من پلس چھس پائراکلوسٹروبن یہ تراون ڈاے ہتھ گرام فی لیٹر پانچ ہتھ ایس سی فی ٹوینٹی ملی لیٹرس من تو میانو باغ والیو اگر وہ کنس باسان مرحلہ بیس من ونان اگر کنس باسان مطلب کم کرور میں باغس من یہ آئی دوا یہ ضروری کرن تیل ونان ترے دہ ترے دہ یا ژور دہ مرحلہ الف بے کے بعد تین دن سے چار دن مرحلہ الف کے بعد کیڑے مار تو دوستو ات من ونان کہ ترے دہ یا ژور دہ پتن ہوں تھی یہ من یہ دوا چھکت یت من ونان تو دوستو یت من ونان دائمہ تھوت ترہ ای سی ہتھ
ml گژھِ ترٛاوُن 100 لیٖٹر آبَس منٛز، یا چھُ کلوروفاس 5 EC 100 ml 100 لیٖٹر آبَس منٛز، یا چھُ بیٛاکھ کوینل فاس 5 EC 100 ml منٛز. اگر تۄہہِ وٕنہِ باسان چھُ مایٹ چھُ یعنی زَن مایٹ کُش، اَتھ منٛز چھُ یِم وَنان کہِ تُہۍ چھُکِو ہیکسی تھیازوکس 5.45 EC 40 ml 100 لیٖٹر آبَس منٛز، یا چھُ وَنان فینزا کوین 10 EC 40 ml آبَس منٛز، یا چھُ یہِ وَنان سپرایو میسی فین 2.9 SC 40 ml آبَس منٛز، یا چھُ وَنان سَمَر سُپرے اویِل 750 ml ترٛٲیِو تُہٕنٛدۍ 100 لیٖٹر آبَس منٛز مِلی لیٖٹر. تو دوستو، اگر تۄہہِ میٛٲنۍ اِنفارمیشَن پَسنٛد آیوٕ تیٚلہِ کٔرۍزیو چَنَل سَبسکرٛایب اور بیٚیہِ کٔرۍزیو ویٖڈیو شِیَر، لایِک کٔرۍزیو، شِیَر کٔرۍزیو. تو دوستو، بہٕ چھُس تُہٕنٛدۍ پٲٹھۍ اَکھ زٔمیٖندار بوے اَکھ، ییٚمہِ کِنۍ تُہۍ یِتھ کٔنۍ تُہۍ پَتہ چھُو کہِ سٲنِس مالَس چھِ کینٛہَن مُلکَن ہٕنٛدٮ۪ن مالَس سۭتۍ پٮ۪وان کَمپِٹِشَن کَرُن. یِتھ کٔنۍ تُہۍ زانان چھُو پَرُس آو ایٖرانُک مال، سون مال ہیوٚک نہٕ کٕہٕنۍ تہِ کَمپِٹِشَن تَتھ سۭتۍ کٔرِتھ، کیٛازِکہِ أسۍ چھِ دَوا حَدٕ کھۄتہٕ زیادٕ چھَکان، مگر باغَن چھِنہٕ وَقتہِ طور أسۍ سُہ تَمہِ آیہِ واتان کینٛہہ ییٚمہِ آیہِ سون مال ہۄتھ چھِنہٕ أسۍ سَنان کِہیٖنۍ، ییٚمہِ آیہِ سون مال وَزنی بَنہِ، رَسدار بَنہِ، رنٛگدار بَنہِ. ییٚمہِ خٲطرٕ چھِ اَسہِ سٲنۍ ہاٹِکَلچَرٕکۍ ڈاکٹٲرٕس اٮ۪ویلیبٕل، تِمَن سۭتۍ پَزِ اَسہِ کَرُن صلاح مَشوَر کہِ سون مال کِتھ کٔنۍ بَنہِ اَسہِ ییٚمہِ خٲطرٕ أسۍ ایٖران کِس مالَس سۭتۍ یا باقٕیَن ہٕنٛدۍ کَنٹرٛیَن ہٕنٛدۍ مالَس سۭتۍ کَمپرومایز، مطلب یہِ ہٮ۪کو کٔرِتھ، کَمپِٹِشَن ہٮ۪کو تِمَن سۭتۍ کٔرِتھ یُتھ سون مال تہِ واریاہ اَصٕل ریٹَس منٛز ہیٚکہِ سَپدِتھ. تو دوستو، اِنشاء اللہ چھُم اُمید کہِ أسۍ کَرو سٲری محنت پنٛنٮ۪ن مٮ۪وٕ باغَن منٛز، مٮ۪وَس پٮ۪ٹھ، تاکہِ سون مال ہیٚکہِ کَمپِٹِشَن کٔرِتھ باقِیَن کَنٹرٛیَن ہٕنٛدٮ۪ن مالَس سۭتۍ. یِتھ کٔنۍ تُہۍ زانان چھُو کہِ سون مال، یِہُنٛد یۄس سون تہِ مال پَرُس رنٛگدار اوس، رَسدار اوس، وَزنی اوس، تٔمۍ سُنٛد مال گوٚو پَرَس کَم قۭمتَس منٛز تہٕ کَم ریٹ چَلان اوس حالانٛکہِ سانہِ مٔنٛڈی منٛز، تَمہِ باوجوٗد تہِ گٔے تِہُنٛد مال اَصٕل ریٹَس منٛز. چَنل کٔرۍزیو سَبسکرٛایب، بٮ۪ل آیکَن کٔرۍزیو پرٛٮ۪س ضٔروٗری،